بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو۔ آج ہم نے جو سبق چنا ہے، راستے چلنے کے قاعدے، یہ چوتھی جماعت طالب کے لیے ہیں۔ اس سبق کا نام ہے راستے چلنے کے قاعدے۔ آج ہمیں یہاں سے پڑھانا ہے۔ پیج نمبر ہے بچو 54۔ یعنی سڑک آگے جا کر دائیں کو مڑتی ہے۔ سڑک کی بائیں طرف مڑنے کی علامت۔ آگے چوراہا ہے، گاڑی کی رفتار کم کریں، آگے راستہ ٹیڑھا ہے۔ سڑک آگے جا کر ناہموار ہے، رفتار کم کیجیے، آگے سکول ہے، آگے ریلوے پھاٹک ہے۔ ٹریفک کے ان اصولوں پر عمل کیا جائے تو حادثے بہت کم ہوں گے اور جان و مال دونوں محفوظ رہ سکتے ہیں، چاہے سڑکوں پر ٹریفک زیادہ ہی کیوں نہ ہو۔ گُرِو، یعنی سڑک آگے جا کر دائیں کو مڑتی ہے۔ یِم نِشان چھِ، یِم اَسہِ یِم جایَن ہٲوِتھ چھِ، دَپان یَتھ نِشانَس ہسا چھُ دائیں کو مڑتی ہے، دٔچھنہِ طرفہٕ ہسا چھُ۔ یِتھَے کٔنۍ چھُ آسان یہِ بورڈ ہٲوِتھ، ییٚلہِ ژُوَتِس پٮ۪ٹھ چھِ واتان یہِ چِراہَس پٮ۪ٹھ، چِراہُن گوٚو ژور وَتہٕ ییٚتنَس آسان چھِ۔ یِتھَے کٔنۍ چھِ یِم بورڈ آسان ہٲوِتھ کہِ یِم چھِ آسان اَکھ نِشان اَکھ کہِ یورٕچ سڑک، اگر یورٕچ گٲڑۍ یی، تٔمِس آسہِ یورٕچ، مطلب، لایِٹ چَلان، یورٕ کِس آسہِ یورٕچ لایِٹ چَلان، پَتہٕ آسہِ منٛز کرٛاس، یہِ ہسا آسہِ ژُوَتِس پٮ۪ٹھ، کیٛازِ یورُک یی یور، یورُک ہیٚکہِ ییٚمہِ اَندٕ یِتھ، یورُک ہیٚکہِ نہٕ ییٚمہِ اَندٕ یِتھ، یورُک ہیٚکہِ ییٚمہِ اَندٕ یِتھ۔ یِتھَے کٔنۍ چھِ آگے راستہ ٹیڑھا ہے، ییٚتنَس ہسا آسہِ وَتھ واریاہ کَم، ییٚتنَس کِتھ کٔنۍ پَزِ اَسہِ پَکُن۔ سڑک آگے جا کر ناہموار ہے، ییٚتہِ آسہِ سڑک ناہموار، ناہموار گوٚو مطلب یِمَے دوب درٛنۍ چھِ آسان سڑکَن گٔمٕتۍ، واریاہ خستہٕ چھِ آسان گٔمٕژ، تَتہِ گوٚو یہِ۔ رفتار کو کم کیجیے، آگے سکول ہے۔ ییٚتنَس یُس یہِ چھُ یَتھ SB، یہِ ہسا چھُ سکوٗل یا بینک آسہِ، سکوٗل تہٕ یا بورڈ آسہِ، یِم چھِنہٕ ہسا پَزِ اَسہِ سکوٗلَس، کیٛاہ چھِ وَنان، اَمہِ جایہِ گٲڑۍ پَکناوٕنۍ واریاہ کَم، یہِ لوٚت پَکہِ پَکناوٕنۍ اَسہِ، اَسہِ پَزِ نہٕ زیادٕ فاسٹ پَکٕنۍ یِم جایَن تیز کینٛہہ۔ آگے ریلوے پھاٹک ہے، یِم ہسا چھِ یِم جایَن، یہِ چھِ یِوان ریلوے، مطلب ریلویُک اَکھ پھاٹک۔ اَپٲرۍ ہسا چھِ ریل پَکان، اَپٲرۍ پَزِ نہٕ اَسہِ، مطلب، یہِ تیز پَکُن کِہیٖنۍ، رُکُن پَزِ اَسہِ اَمہِ جایَن۔ گُرِو، یہِ وَنو بیٚیہِ أسۍ، یہِ گوٚو مےٚ نِشاناتَن ہُنٛد وَنُن تۄہہِ۔ یعنی سڑک آگے جا کر دائیں کو مڑتی ہے۔ مطلب، یہِ ہسا چھِ میون بیٚیہِ تہِ یِہوٚے کَتھ کہِ یہِ ہسا چھِ دٔچھنہِ طرفہٕ ییٚمیُک نِشان تہٕ اَتھ ہسا چھِ دٔچھُن کُن یہِ ایرو بَنٲیِتھ۔ سڑک کی بائیں طرف مڑنے کی علامت، یُس یہِ ہسا چھِ یہِ ہسا چھِ سڑکہِ اَمہِ جایَن، یہِ چھِ آسان دۄنوَے سڑکَن پٮ۪ٹھ اَمہِ جایَن اَتھ، مطلب، یَتھ وَنو أسۍ، یَتھ ژُوَتِس پٮ۪ٹھ یِم جایَن آسان یُکنُے۔ دَپان، یہِ ہسا چھِ کھوورِ طرفہٕ نِمیُک یہِ نِشان۔ آگے چوراہا ہے، گاڑی کی رفتار کم کریے۔ ییٚلہِ گٲڑۍ پَکان آسہِ، یہِ ہسا چھِ ژُوت، کیٛاہ ییٚمہِ جایہِ ہسا پَزِ اَسہِ گاڑِ ہُنٛد رفتار تھاوُن واریاہ کَم، کیٛازِ ییٚمہِ طرفہٕ تہِ یی گٲڑۍ، ییٚمہِ طرفہٕ تہِ یی گٲڑۍ، ییٚمہِ طرفہٕ تہِ یی گٲڑۍ، ییٚمہِ طرفہٕ۔ پَتہٕ چھِ آسان یِمَے سِگنَل کَران ٹرٛیفِک پُلیٖس کہِ یورٕ تہِ چھِ پَکُن۔ ییٚمہِ ساتہٕ یورٕچ گٲڑۍ نیرِ، تیٚلہِ پَکہِ یہِ سیوٚدُے، تیٚلہِ پَزِ نِمِس گاڑِ یورٕ رُکُن۔ ییٚلہِ نِمِس گاڑِ آسہِ نیرُن، تیٚلہِ پَزِ یِمَن ترٛٮ۪ن رُکُن۔ یِتھَے کَنۍ آگے راستہ ٹیڑھا ہے، ٹیڑھا مطلب گوٚو وَتھ ہسا چھِ واریاہ کَم، ییٚمہِ جایہِ ہسا چھِ وَتھ لۄکٕٹ، ٹیڑھا گوٚو لۄکٹُے آسٕنۍ۔ ییٚتنَس ہیٚکہِ نہٕ، مطلب، یہِ گاڑِ زٕ زٕ چٔلِتھ، ترٛےٚ ترٛےٚ کینٛہہ۔ سڑک آگے جا کر ناہموار ہے، دَپان ییٚلہِ سڑک یہِ پَکان چھِ اِنسان، یہِ ہسا چھِ کُنہِ جایہِ چھِ آسان سڑک خراب گٔمٕژ، یہِ چھِ آسان خستہٕ۔ رفتار کو کم کیجیے، آگے سکول ہے۔ ییٚتنَس ہسا پَزِ اَسہِ کَم کَرُن گاڑِ ہُنٛد رفتار، کیٛازِکہِ اَتہِ چھِ سکوٗل، اَتہِ چھِ آسان سکوٗل بَچہِ پَکان۔ گوٚبرِو، ییٚلہِ أسۍ صُبحٲے سکوٗل چھِ بَچہِ نیران، تَمہِ ساتہٕ چھِ آسان واریاہ رَش۔ اَسہِ پَزِ گٲڑۍ رُکاوٕنۍ، یا ییٚمہِ ساتہٕ 3 بَجے یا 3:30، 4 چھِ گژھان چھُٹی، تَمہِ ساتہٕ تہِ چھِ آسان گوٚبرِو گاڑٮ۪ن ہُنٛد واریاہ رَش، بَچَن ہُنٛد چھِ آسان رَش۔ تَمہِ ساتہٕ چھِ آسان واریاہ گاڑِ تہِ، تَمہِ ساتہٕ تہِ پَزِ اَسہِ رفتار گاڑٮ۪ن ہُنٛد کَم تھاوُن۔ آگے ریلوے پھاٹک ہے، یہِ ہسا چھُ ییٚمہِ جایہِ ریلوے ہُنٛد اَکھ پھاٹک۔ ٹریفک کے ان اصولوں پر عمل کیا جائے، اَسہِ ہسا پَزِ ٹریفک کٮ۪ن اصوٗلن پٮ۪ٹھ عمل کَرٕنۍ، تو حادثے بہت کم ہوں گے، تیٚلہِ ہسا ہٮ۪کَن حٲدثات واریاہ کم گٔژھِتھ اور جان و مال دونوں محفوظ رہ سکتے ہیں، تیٚلہِ ہسا ہیٚکہِ اِنسان سُنٛد جان تہِ تہٕ مال تہِ بٔچِتھ۔ تہٕ چاہے سڑک پر ٹریفک زیادہ ہی کیوں نہ ہو، اگر نہٕ سڑکَن پٮ۪ٹھ زیادٕ ٹریفک تہِ آسہِ نہٕ کینٛہہ، ییٚلہِ اِنسان کنٹرول کَرِ، تیٚلہِ ہسا ہیٚکہِ نہٕ کانٛہہ حٲدثات گٔژھِتھ، تیٚلہِ ہیٚکہِ جان تہِ بٔچِتھ، مال تہِ بٔچِتھ۔ تہٕ گوٚبریو، آز مۄکلو اَسہِ یہِ لیسن، یہِ گٔے اینڈ۔ اِنشاء اللہ وٕچھ اَسہِ نۄم لفظ معنی، یِم گٔے صُبحَس پَنٕنۍ تہٕ اَمہِ پَتہٕ لیکھو أسۍ سوال۔ مہربٲنی کٔرِتھ، بہٕ چھَسمو تۄہہِ ایساینمٮ۪نٛٹ تہِ ترٛاوان، تُہۍ چھِو نہٕ جواب مےٚ دِوان کینٛہہ، کٕہٕنۍ رِپلاے چھُنہٕ مےٚ تُہُنٛد یِوان۔ تُہۍ کیٛازِ چھِو نہٕ جواب دِوان؟ بہٕ چھَس نوٹ تہِ لیکھناوان تۄہہِ۔ مہربٲنی کٔرِتھ کٔرۍزیو کٲم، یِمَن ہُنٛد جواب ٲسۍزیو لیکھان۔ بِہِو رۄبَس حوالہٕ۔